بَچو، آز پَرو أسۍ ٲٹھمہِ جمٲژ ہُنٛد بیٛاکھ سبق، دٮ۪دٕ رٲنۍ۔ رازٕ پرور گُپت سُنٛد نیٚچوٗ کھیم گُپت اوس 950 عیٖسوی منٛز کٔشیٖرِ ہُنٛد رازٕ بنیومُت۔ مورخ چھِ لیکھان زِ سُہ اوس دولتس تہٕ ناکار کامٮ۪ن سٮ۪ٹھاہ لور، بد اخلاق تہٕ بے شرم لوٗکن اوس مَٹھِ مَٹھِ دِوان تہٕ شرمدارن تہٕ خۄش اخلاقن اوس وٕکٕر والان، عزتہٕ والَے کران، گاٹلٮ۪ن تہٕ بُزرگن اوس سزا دِوان۔ تہٕ بیٚیہِ ہسا اوس زیادٕ وقت گُزاران مجلِسن منٛز لوٗکن سۭتۍ۔ کھیم گُپت اوس پنٕنۍ اَپٕز تعٲریٖف بوٗزِتھ خۄش گژھان تہٕ تعٲریٖف کرن وٲلِس اوس ینامو سۭتۍ سۄنہٕ سٲوۍ کران۔ سۄنہٕ سٲوۍ کرُن گوٚو مالا مال اوسُس کران۔ سُہ اوس کنہِ لٮ۪ڈ، کنہِ لٮ۪ڈ گوٚو سُہ اوس پرٛٮ۪تھ کٲنٛسہِ ہٕنٛزن اَپزٮ۪ن کتھن کَن تھاوان، کتھن واش کڑنَے اوس تِمن پٮ۪ٹھ عمل کران۔ یہِ بوٚڑ عٲب وٕچھِتھ ٲسۍ حٲکِم تہٕ دربٲرۍ تس اکھ أکِس خلاف کَن بران۔ یِتھ پٲٹھۍ ٲسۍ پٮ۪وان پرٛٮ۪تھ کٲنٛسہِ بیوٲری، بیوٲری گوٚو بے عزتی۔ حٲکمن ییٚلہِ پانہٕ ؤنۍ کٲنٛزس گگر پھٔٹ، کٲنٛزس گگر پھٹٕنۍ گوٚو لڑٲے ؤژھکھ پانہٕ ؤنۍ۔ حکوٗمتس لوٚگ أنٛدٕرۍ أنٛدٕرۍ سۄسُر، حکوٗمت سۄسریٛاے۔ دَپان اَکہِ لَٹہِ گوٚو رازٕ أکِس وُڈرِ پٮ۪ٹھ شِکار کرنہِ۔ برٛونٛہہ کَنہِ درٛایَس اکھ شٲج۔ شٲج گوٚو شالُک شال تہٕ شٲج گوٚو مونَس۔ یُس ٲسہٕ کِنۍ نار چھَکان ٲس۔ دَپان رازَس گوٚو یہِ وٕچھِتھ لرزٕ تہٕ درٛایَس سٲرسٕے بدنَس، بدن گوٚو جسمَس، درٛایَس ہوٚل ہِش تہٕ موٗد۔ تَسٕنٛز حکوٗمت روٗز 8 ؤرِیَن۔ دَپان دٮ۪درٲنی ٲس کھیم گُپت سٕنٛز آشِنۍ، آشِنۍ گوٚو خاندارِنۍ زنان، یَس رانی دٮ۪د تہِ وَنان ٲسۍ، مگر عام کٲشِرۍ چھِ أمِس دٮ۪درٲنۍ وَنان۔ سۄ ٲس لوہر کوٹ کِس رازٕ سنگر راج سٕنٛز کوٗر۔ کھیم گُپت سُنٛد نیٚچوٗ ابھینو اوس نابالغ۔ یہِ ہیٚکہِ ہے نہٕ وۄنۍ حکوٗمتُک کٲم کار پانہٕ چلٲوِتھ کِہیٖنۍ تہِ۔ تہٕ دَپان تَوَے ہسا کوٚر پَتہٕ دٮ۪درانہِ یہِ ہسا أمِس سۭتۍ تھوٚو یہِ تختَس تہٕ مگر پانَے لٔج حکوٗمت چلاونہِ۔ نابالغ ابھیمنیو یُس أمِس نیٚچوٗ اوس، یہِ تھووُن تختَس، مگر حکوٗمت چھِ چلاوان پانَے۔ دَپان دٮ۪درٲنۍ ہسا ٲس دِلیر تہٕ اِنتقام گیٖر زنان۔ دِلیر گوٚو سۄ ہسا ٲس بہادُر تہٕ بدلہٕ ہٮ۪نہٕ واجیٚنۍ زٔنۍ ٲس۔ سۄ ہسا ٲس شخصیت راجَس دوران دَپان دِلٲزی حٲکمَن ہٕنٛدِس مِزازَس منٛز بٔسِتھ آسان۔ کُرسی بچاونہٕ خٲطرٕ ٲسۍ تِم پننٮ۪ن دُشمنن اورُک یور ونان تہٕ تِمن پانہٕ ؤنۍ رتس رِکنہِ کرناوان۔ گوٚو پانہٕ ؤنۍ ٲسِکھ دِوان لڑٲے تُلِتھ۔ دٮ۪درٲنۍ ٲس پرٛٮ۪تھ اَندٕ، دَپان دٮ۪درانہِ ہسا ٲسۍ پرٛٮ۪تھ اَندٕ دُشمن نال ؤلِتھ۔ تہٕ یُس پھلگن ؤزیٖر اوس، سُہ تہِ اوس أمِس زاگان۔ پھلگن ؤزیٖر کُس اوس؟ تٔمۍ ٲس پنٕنۍ کوٗر دِژمٕژ رازٕ کھیم گُپتس۔ سۄ ٲس تس بیٛاکھ زنان تہٕ اَمیُک تہِ اوس أمِس کانہِ کیُل دٮ۪درانہِ۔ تہٕ دَپان بیٚیہِ ہسا اوس نہٕ تَسٕنٛدۍ خانٛدارَن تہِ لوٗکَن کانٛہہ سۄکھا واتنومُت۔ دَپان یِتھٮ۪ن حالاتَن منٛز ہسا کوٚر دٮ۪درانہِ واریاہ جِگرٕ، بہادُری تہٕ چالٲکی ورتٲوِتھ ہسا مورُن فسادٮ۪ن تہٕ بُتھ پھِرۍ حٲکمَن کَلہٕ۔ پھلگن ؤزیٖر تہِ ہسا ژوٚل پرٛونٛژھ کُن۔ دٮ۪درانہِ أنۍ دُشمَن ییل تہٕ کوٚرُن ہسا یِمَن قٲیِم۔ سرینگرَس منٛز آے دٔدمٕتۍ مکان نَوِ سَرٕ تعمیٖر کرنہٕ۔ دَپان ابھیمنیو روٗد اَلہٕ پَلہٕ 13 ؤرِیَن لورِ دستار راز۔ لورِ دستار کیٛاہ گوٚو؟ سُہ اوس نابالغ، پَتہٕ تھوٚو سُہ ماجہِ بٔلۍ تختَس پٮ۪ٹھ۔ دَپان 972 عیٖسوی منٛز موٗد سُہ سِلہٕ بٮ۪مارِ سۭتۍ۔ اَمہِ پَتہٕ اوس أمۍ سُنٛد نیٚچوٗ نُنٛدٕ گُپتَن أکِس ؤرِیَس راج۔ دَپان دٮ۪درانہِ باسے پَنٕنۍ زُرۍ أچھ منٛز کِٹُر۔ زُرۍ کیٛاہ گٔے؟ شُرٮ۪ن ہٕنٛدۍ شُرۍ۔ شُرٮ۪ن ہٕنٛدٮ۪ن شُرٮ۪ن چھِ زُرۍ وَنان۔ دَپان حکوٗمت کہِ مارٕ متہٕ روٗدُس نہٕ تَسٕنٛز اَکھ رَژھ تہِ شفقت۔ تہٕ پَتہٕ ہسا مارنووُن سُہ تہٕ بیٖٹھ پانہٕ بیٚیہِ تختَس۔ یَس حٲکمَس سُہ وٕچھان ٲس کاڑٮ۪ن کھسان، تَس ٲس جیل بَران، نَتہٕ ٲسٕس مارناوان۔ تہٕ دَپان پَتہٕ ہسا کوٚرُن تُننٛگ ناو کِس نفرَس سۭتۍ خانٛدر أمۍ دٮ۪درانہِ۔ تہٕ دَپان وۄنۍ ہسا اوس أمِس واریاہ تجرُبہٕ گوٚمُت حٲصِل حکوٗمتُک۔ تہٕ دَپان دٮ۪درانہِ ہسا کوٚر 18 ؤرِیَن تہٕ 4 رٮ۪تَن 4 دۄہَن حکوٗمت۔ تٔمِس اوس لَرِ تہٕ مَندَر تعمیٖر کَرنُک سٮ۪ٹھاہ شوق۔ لَرِ گٔے مکان۔ دَپان ٲخرَن ؤرِیَن منٛز ہسا ٲس سۄ واریاہ پھُٹمٕژ، پھُٹمٕژ کیٛاہ، سنٛگ دِلی ٲسٕن ترٛٲومٕژ۔ تہٕ پَتہٕ ہسا ٲس مذہبی کامہِ کَران تہٕ لوٗکَن ہٕنٛزِ بجٲیی خٲطرٕ ٲس جَکھان۔ دِل اوسُس نرمیومُت تہٕ کٲنٛسہِ ٲس نہٕ آزار واتناوان۔ تٔمۍ ہسا کٔرۍ واریاہ نٔوۍ مَندَر تعمیٖر تہٕ نٔوۍ شہر تہِ کٔرِن آباد۔ دَپان دٮ۪درانہِ نہ سا دیُت نہٕ تخت تہٕ تاج وۄپرَن ہٕنٛدٮ۪ن اَتھَن منٛز کینٛہہ۔ تَس ہسا ٲسۍ بابتھٕر، تِمَے أنِن اَکہِ دۄہ برٛونٛہہ کُن، دِتنَکھ واریاہ ژوٗنٛٹھۍ دٔرِتھ۔ یِم لٔگۍ پانہٕ ؤنۍ لَڑٲے کَرنہِ، مگر اَکھ اوس أمِس بابتھٕر سنٛگرام راج، تٔمۍ وُچھ باقی شُرۍ ژُوان تہٕ تٔمۍ کٔرۍ سٲری ژوٗنٛٹھۍ جمع تہٕ أنِن دٮ۪درانہِ نِش۔ دٮ۪درانہِ پرٛژھُس، "ژےٚ کِتھ کَنَن کٔرِتھ تِم ژوٗنٛٹھۍ جمع؟" دوٚپنَس، "ہُم لٔگۍ لَڑٲے کَرنہِ تہٕ مےٚ کٔرۍ ژوٗنٛٹھۍ جمع۔" دَپان، یہِ جواب بوٗزِتھ ہسا بَنوو تٔمۍ یِہوٚے ؤلی عہد، پنٛنہِ جایہِ بَنووُن یِہوٚے، تہٕ دٮ۪درانہِ مَرنہٕ پَتہٕ ہسا آو سنٛگرام راج بادشاہ بَناونہٕ۔